یِموٕے اندر اوس بلال رضی اللہ تعالیٰ، امیہ بن خلف سُنٛد غلام۔ ییٚلہِ لا الہ پوٚرُن، بس، یہِ ٲس تٲر، یہِ بنیو بُزدِل پتہٕ بہادُر۔ تیُتھ بنیو بہادُر، أمِس ٲسۍ رٹان اتھ بازرس اندر مکس، پتہٕ ٲسِس بٔڑ کٔنۍ تھاوان سیٖنس پٮ۪ٹھ۔ ابو جہل اوسُس گردن تراوان، پنٕنۍ لتھ اوس أہنٛدِس گردن نازس پٮ۪ٹھ تھاوان، شاہ اوسُس کران بند، چٹاے اوسُس ولان، پتہٕ اوسُس دُہ دِوان، دپان اوسُس، ون میون معبوٗد چھُ لات، عزیٰ، منات، ود۔ مگر یہِ اوس بیٚیہِ اکٕے کرٛٮ۪کھ تہٕ اکُے نعرٕ دِوان، احدون، احدون، احدون۔ أمِس ٲسۍ رٹان تہٕ دِوان چوب، دِوان مار۔ أمِس ٲسۍ ونان، ون، یہِ اوس دپان، احدُن، احدُن۔ أمِس اوس نہٕ بیٚیہِ کانٛہہ الفاظٕے کھژان۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ کوٚرنس بیان، اے سانہِ یارٕ، اے بلال، یِم چھِ یہِ عذاب کران، ژٕ چھُکھ برملا ونان لا الہ الا اللہ، متہٕ آس تہٕ ونان۔ اسہِ چھُ معلوٗمٕے، رۄب چھُ زانان، ون أنٛدرَے۔ دوٚپنس، نہ، تیوٗتاہ واتنووُم نہٕ یِہنٛدیو چوبو، یِہنٛدیو یِمو پلو، یِہنٛدیو یِمو کنیو تکلیف، یہِ مےٚ تکلیف واتنوو چٲنۍ أمۍ کلامن۔ اوے ونان سُہ ونن وول، دوٚپُن، بلال ویتران چھُ نار ژھٹوٕنۍ، ژےٚ چھے نہٕ فرصت نماز پرنٕچ۔ بلال ویتران چھُ نار ژھٹوٕنۍ، ژےٚ چھے نہٕ فرصت نماز پرنٕچ۔ خُبیب دارس کھژان ژٕ پوٗزان، رٮ۪واج رسمٕکۍ مندر جوانو۔ بیٚیہِ دوٚپُن، نماز کۭژاہ، اذان کۭژاہ، سُہ اوٚش نہٕ کٲنٛسے، اثر نہٕ کٲنٛسے۔ نماز کۭژاہ، اذان کۭژاہ، سُہ اوٚش نہٕ کٲنٛسے، اثر نہٕ کٲنٛسے۔ خۄداے ترٛٲوِنَے ہلال سٕنٛدۍ پٲٹھۍ بلال سُنٛد ہیوٗ اثر جوانو۔ بیٚیہِ دوٚپُن، بلال ناوٕکۍ غلام کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ از تہِ آسہِ مِرچکس اندر، از تہِ آسہِ دانترِس اندر، از تہِ آسہِ سرنلس اندر، از تہِ آسہِ کرنگسِس اندر، از تہِ آسہِ مٹنس اندر واریاہ بلال ناوٕکۍ، مگر بلال اوس بلال۔ دوٚپُن، بلال ناوٕکۍ غلام کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ اسہِ چھِ تھر تھر نرم کرٛیٚکہِ ہٕنٛز، گرم سیٚکہِ ہٕنٛز مثال الگٕے۔ اگر زورٕ پہم کتھ کرِ کانٛہہ، دپس، نہ حض، دیٖن تہِ گوٚوُے ژےٚ تہٕ اسلام تہِ گوٚوُے، مگر تٔمِس ٲسۍ کتھ منٛز؟ تتہِ سیٚکہِ پٮ۪ٹھ ساوان، پتہٕ اوسُس بٔڑ کٔنۍ تھاوان پٮ۪ٹھ، پتہٕ اوسُس چٹاے تہِ ولان، پتہٕ اوسُس لتھ تھاوان گردنہِ نازس پٮ۪ٹھ، تیٚلہِ تہِ اوس ونان، احدُن، احدُن، احدُن۔ ییٚمِس یہِ پیوستہٕ یہِ لا الہ الا اللہ گوٚو، اوے چھُ امیُک ورد تھاوُن، اوے چھُ امِچ عظمت دلس اندر انٕنۍ۔ لا الہ گوٚو کیٛاہ؟ اوے ووٚن مےٚ یوٗت لا الہس پٮ۪ٹھ، تاکہ عظمت یی سمجھ، یہِ لا الہ الا اللہ چھُ کیٛاہ۔ أمِس یہِ پیوستہٕ گوٚو، سُہ چھُنہٕ واپس پھیران۔ کم حض آسن زیادٕ حقدار چانہِ شفاعتٕکۍ یا رسول اللہ؟ زیادٕ کم آسن حقدار تُہنٛزِ سفٲرشہِ ہٕنٛدۍ یا رسول اللہ صلی اللہ علیہ؟ مثال، ییٚتہِ چھُ کانٛہہ سپرنٹنڈنٹ، یہِ کٔمِس ہاوِ ساروی کھۄتہٕ گۄڈٕ، اگر أمِس ہاوُن تہِ آسہِ؟ یُس أمِس نزدیٖک آسہِ زیادٕ، رِشتہٕ دار، بٮ۪نتھٕر، باپتھٕر۔ اگر نیٚچوٗ آسٮ۪س، گۄڈٕ ہاوِ نیٚچوِسٕے، گۄڈٕ مہ ہاوِ بٮ۪نتھٕرس، گۄڈٕ ہاوِ نیٚچوِس۔ یہِ چھُ بیان کران ابو ہریرہ رضی اللہ، عظمت والہِ پیغمبر، کم لُکھ آسن تِم، یِم زیادٕ آسن چانہِ سفٲرشہِ قٲبِل محشرس اندر، یِمن آز ژٕ ساروی کھۄتہٕ برونٛٹھ بنکھ سفٲرش کرن وول یا رسول اللہ صلی اللہ علیہ۔ نبی رحمتن صلی اللہ علیہ وسلمن کوٚرنس بیان، اسعد الناس بشفاعتی یوم القیامہ من قال لا الہ الا اللہ خالصا من قبل نفسی۔ یِم خالص دل سان آسن دُنیاہس اندر بنیمٕتۍ پرن وٲلۍ لا الہ الا اللہ، یِمے خالصتاً پننہِ دل سۭتۍ آسہِ پوٚرمُت، اتھ اندر آسٮ۪کھ نہٕ بدل کانٛہہ شریٖک ٹھہرومُت، بدل کانٛہہ حاجت روا تہٕ مشکل کشا ٹھہرومُت، حالانکہ پران چھِ أسۍ واریاہ۔ مےٚ وُچھ واریاہن مسجدن اندر پران لُکھ، حسبنا اللہ عند الصراط، حسبنا اللہ عند الموت، حسبنا اللہ عند المیزان، حسبنا اللہ عند القبر۔ تہِ کیٛاہ گوٚو؟ مےٚ چھُ کٲفی پروردگار موتہٕ وِزِ، مےٚ چھُ کٲفی پروردگار قبرِ اندر، موتہٕ وِزِ کٲفی پروردگار، صراط وِزِ کٲفی پروردگار، میزان وِزِ کٲفی پروردگار۔ مگر یہِ مۄکلاوان پٔرِتھ دپان رس بہ فریاد یا شاہِ بغداد۔ یہِ مۄکلاوان پٔرِتھ اتھن ناد بدل کمن تامتھ۔ ہُتہِ دپان مےٚ چھُ کٲفی پروردگار موتہٕ وِزِ، قبرِ وِزِ، صراطہٕ وِزِ، میزانہٕ وِزِ۔ مگر امے ساتہٕ چھُکھ سۭتی مٔشِتھ گژھان اسہِ کیٛاہ؟ کاش اتھ مقبول صٲبنہِ کتھِ، کاش اتھ معنی سۭتۍ آسُن۔ ونیو آخری صٲبن اکہِ دۄہ، دوٚپُن، اتھ گوٚژھ معنی آسُن سۭتۍ۔ پتہٕ دپان مولوی صٲبس، زٕ ترٛکھ دِمہوے دانہِ علاوٕے، مگر یہِ پرناو تہٕ یہِ اورادِ فتح کمہِ سان؟ معنی سان۔ بہٕ کیٛاہ چھُس پران؟ اسہِ ما پَیی پران کیٛاہ؟ اسہِ چھُ طوطہٕ سٕنٛدۍ پٲٹھۍ کوٚرمُت یاد، لا الہ الا اللہ، لا الہ الا اللہ۔ یُتھُے برٛیڈ وٕچھُن، أمِس گوٚو مٔشتٕے۔ أمِس گوٚو، ژھی حالت چھِ سٲنۍ۔ اگر اللہ بچِن یُتھُے کلمہٕ اوس نا یُتھ طوطن یاد کوٚر، تیٚلہِ چھُنہٕ مُمکِن یہِ کھسہِ۔ کمہِ ساتہٕ؟ ییٚلہِ موت یِیہِ، أمِس گژھِ سورُے برٛیڈ وٕچھِتھ گژھِ أمِس سورُے طوطہٕ سٕنٛدۍ پٲٹھۍ مٔشتٕے۔ یوٚتَس تام نہٕ یہِ دِلس کھٔنِتھ چھُ، دِلس اندر تھاوُن پیوستہٕ کٔرِتھ۔ اَمِکۍ چھِ اعمال ظٲہِر پتہٕ پانے گژھان۔ ییٚلہِ یہِ گڑنہٕ چھُنہ ییٚتھٮ۪ن یِوان دِلس اندر، اعمال چھِ پانے ظٲہِر گژھان۔ أمِس چھُ پانے، أمۍ سٕنٛدِ بُتھِ تل چھِ دیٖندٲری ٹپکان۔ أمۍ سُنٛد وجوٗد چھُ ونان یہِ چھُ دیٖندار، أمۍ سُنٛد وۄتھُن چھُ ونان یہِ چھُ دیٖندار، أمۍ سُنٛد بِہُن چھُ ونان یہِ چھُ اُمتی محمد رسول اللہ صلی اللہ علیہ۔ مگر ییٚلہِ یہِ پیوستہٕ ییٚتٮ۪ن، کیٛاہ گوٚو، زبٲنۍ آسہِ پوٚرمُت کوٗٹ کلمہٕ أمۍ واریاہ لٹہِ، مگر اتھ چھُنہٕ حٲصِل۔ حٲصِل چھُ تیٚلے ییٚلہِ ییٚتٮ۪ن یہِ حٲصِل، ییٚلہِ أمۍ زبٲنۍ سۭتۍ تہِ آسہِ تہٕ دِلہٕ سۭتۍ تہِ آسن تصدیٖق کوٚرمُت۔ بہرحال، یُس یہِ پرن وول بنہِ، یہِ چھُ ساروی کھۄتہٕ زیادٕ حقدار میانہِ شفاعتُک محشرس اندر۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، یہِ چھُ سمجھاوان محمد عربی صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ، بلکہ آو بیان کرن، لا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ، یُس پرن وول بنہِ دۄہس اندر، أمِس کرِ وۄنۍ صغیرہ گۄناہن معاف پروردگار۔ کۭتیاہ؟ اگر تِم سمندر کِس پٔسِس برابر تہِ آسن۔ صغیرہ گۄناہ کرٮ۪س معاف پروردگار، اگر تِم سمندر کِس پٔسِس برابر آسہِ، یُس یِم کلمات وِردِ زبان۔ تُہۍ وٕچھِو کۭتیاہ فٲیدٕ چھِ اتھ کلمس پرنس، کۭتیاہ ثواب، کۭتیاہ گۄناہ چھُس معاف کران پروردگار، کۭتیاہن درجاتن چھُس بلندی کران ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یِم الفاظ تہِ کٔرۍ نبی رحمت صٲبن بیان، یُس یہِ کرِ بیان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، وضو پتہٕ یِم کلمات پرِ، جنتٕکۍ ٲٹھوے دروازٕ گژھن أہنٛدِ خٲطرٕ یلہٕ۔ یُس یِم کلمات پرِ، جنتٕکۍ ٲٹھوے دروازٕ گژھن أہنٛدِ خٲطرٕ یلہٕ۔ أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم إنك عفو تحب العفو فاعف عنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پزِ اُمتُک غمخوار محمد، پزِ اُمتُک غمخوار محمد، مرسلینن سردار محمد، مرسلینن سردار محمد۔ کران شکم سیر تِم یتیمن، کران شکم سیر تِم یتیمن، پانہٕ روزان روزدار محمد، پانہٕ روزان روزدار محمد۔ مرسلینن سردار محمد، امتُک مغفرت منگان ذاتس، امتُک مغفرت منگان ذاتس۔ ودِ ودِ کران زارٕ پار محمد، ودِ ودِ کران زارٕ پار محمد۔ ووٚن ابو جہلن ووٚن ابو جہلن، معجزہ ہٲیِو۔ زوٗنہِ گوٚو کران پار محمد، زوٗنہِ گوٚو کران پار پار محمد۔ خۄش قسمت چھِ کۭتیاہ صحابہ، خۄش قسمت چھِ کۭتیاہ صحابہ، چھُکھ جگری یار محمد، چھُکھ جگری یار محمد۔ تمنا کران یا رب چھُ شاہد، خواب منٛز دیٖنا دیٖدار محمد صلی اللہ علیہ وسلم۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ غرض و غایت چھُ رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄنہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ مسلمان نوجوانو، بزرگو، مسجد اندر ینہٕ والیو، اسہِ سارنٕے چھُ یی غرض و غایت، اسہِ گوٚژھ اللہ تعالیٰ یہِ دُنیا تہِ کرُن آباد تہٕ آخرت تہِ گوٚژھ کرُن آباد پروردگار۔ از کٔرِن اللہ تعالیٰ سٲنِس حقس اندر تہِ یہِ قبوٗل، کٔرِن اسہِ تہِ یہِ دُنیا تہِ آباد پروردگار، آخرت تہِ کٔرِن آباد پروردگار۔ مگر امہِ خٲطرٕ چھِ ابتدا پٮ۪ٹھے اکھ تعلیٖم مبارک دِژمٕژ رسول اکرمن صلی اللہ علیہ وسلمن، من قال لا الہ الا اللہ، یُس کائناتس اندر پرِ لا الہ الا اللہ، تملک العرب والعجم، تٔمِس گژھِ عربٕچ تہِ حکوٗمت حٲصِل تہٕ عجمٕچ تہِ حکوٗمت حٲصِل۔ اور یہِ دُنیا تہِ کرٮ۪س آباد پروردگار، آخرت تہِ کرٮ۪س آباد ذات ذوالجلال حضرت اللہ۔ گوٚو، یہِ لا الہ چھُ کیٛاہ تام عظیٖم کلمہٕ، ییٚمہِ سۭتۍ أمِس اِنسانس یہِ دُنیا تہِ کرِ آباد پروردگار، آخرت تہِ کرٮ۪س آباد پروردگار۔ اوے چھُ رۄب دِوان قرآنِ مجیدس اندر مثال، الم تر کیف ضرب اللہ مثلا، کیٛاہ تُہۍ چھِو نہ وٕچھان کِتھ پٲٹھۍ چھُ مثال دِوان پروردگار کمِچ؟ کلمۃ طیبۃ، امہِ پاک کلمٕچ۔ امِچ مثال کیٛاہ چھِ؟ کشجرۃ طیبۃ، تمہِ پاک کُلِچ، یُس کُل علماء کرام اہل تفاسیر دپان یہِ ہسا گوٚو کھٔزرٕ کُل۔ اتھ کھٔزرٕ کُلِس سۭتۍ چھُ دِوان مثال کلمہ طیبہس پروردگار۔ یہِ چھُ مثال کران بیان پروردگار، اصلھا ثابت، امیُک یُس گۄڈ چھُ، یُس موٗل چھُ، سُہ چھُ جٔمِتھ آسان، تتھ چھُ دڑیر آسان، سُہ چھُ مضبوٗط آسان۔ اور وفرعھا فی السماء، امِچ یِم شاخہٕ چھِ، تِم چھِ آسمانس پھٔہلِتھ آسان۔ ییٚلہِ أسۍ تفسیر ابن کثیر چھِ پران، ابن کثیر چھُ بیان کران، دپان امیُک معنی گوٚو، یہِ کلمہ طیب چھُ مومن سٕنٛدِس دِلس اندر آسان جاے رٔٹِتھ۔ امیُک موٗل چھُ مومن سٕنٛدِس دِلس اندر آسان اور أمۍ سٕنٛدۍ اعمال چھِ کھسان کوٚت؟ آسمانس اندر۔ أمۍ سٕنٛدۍ اعمال چھِ واتان آسمانس تام۔ تِمن چھُ قبولیت کران آسمان پٮ۪ٹھ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اوے چھُ اکہِ دۄہ خدمتس اندر عبداللہ ابن عمر نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس یِہوٚے کران بیان، دپان نبی رحمت صلی اللہ علیہ وسلمن کوٚر بیان، میانیو یارو، تۄہہِ چھا معلوم سُہ کُل کُس، یُس کُل سدا بہار آسان؟ تۄہہِ چھا سُہ کُل معلوم؟ تُہۍ ہیٚکوا ؤنِتھ سُہ کُس کُل، یُس کُل آسان سدا بہار، یُس نہٕ پنٕنۍ پنہٕ ؤتھٕر چھُ ونٛدس تہِ یَلہٕ تراوان؟ یہِ کُس کُل؟ أمِس کُلِس چھِ مومنہٕ سٕنٛز مثال۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما کران بیان، مےٚ آو ذہنس اندر، یہِ چھُ کھٔزرٕ کُل۔ مگر اتہِ ٲسۍ بٔڑۍ صحابہ، مےٚ گوٚو حیا، مےٚ گٔے منٛدچھ ونٕنۍ، مےٚ دوٚپ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ نمن برونٛٹھ کَنہِ۔ یِم باقٕے صحابہ، یِم چھِ جنگلہٕ کٮ۪ن باقین کُلٮ۪ن متعلق دپان، فلٲنۍ کُل، فلٲنۍ کُل۔ مگر نبی رحمت صلی اللہ علیہ وسلمن کوٚر بیان، میانیو یارو، هو نخل، یہِ چھُ کھٔزرٕ کُل۔ یہِ چھُ کھٔزرٕ کُل، ییٚمِچ مثال مومنس متعلق کٔر بیان، یعنی کھٔزرٕ کُل سٕنٛز مثال کٔر مومنس متعلق بیان نبی رحمتن صلی اللہ علیہ وسلم۔ اتھ کیٛاہ چھِ، یہِ کیٛازِ چھِ مثال دِوان کھٔزرٕ کُل سٕنٛز مومنس؟ یُس یہِ کھٔزرٕ کُل چھُ، اکھ چھُ یہِ آسان سٹریٹ، بیٚیہِ چھِ اتھ مٮ۪وٕ کھٔزٕر، ییٚمہِ ساتہٕ کھٮ۪مون تہٕ تمہِ ساتہٕ۔ اَڑٕ پوٚپ کھٮ۪مون، پٔپِتھ کھٮ۪مون، ہۄکھنٲیِتھ کھٮ۪مون، ؤری وادن روزِ۔ یِم اَمِکۍ پنہٕ ؤتھٕر، اکھ چھِس بنان چٹٲے، یعنی اَمیُک کانٛہہ حصے چھُنہٕ ضایع گژھان۔ بیٚیہِ چھِس بنان رزٕ، یۄس اتھ گُٹلی نیران، یۄس اتھ آنٹ نیران، سۄ آنٹ تہِ نہٕ ضایع۔ تتھ آنٹہِ ٲسۍ تِم برونٛٹھمِس زمانس اندر پیٖسان تہٕ پتہٕ پننٮ۪ن چاروایَن دِوان، اوٗنٹن دِوان۔ أزکِس دورس اندر چھُ ساینس تحقیق کران، دپان یۄس امِچ یہِ گُٹِل پتہٕ پیٖسو، یہِ چھِ دِلچہِ بٮ۪مارِ تہِ دوا۔ اوے چھُ اتھ کھٔزرٕ کُلِس مومنس سۭتۍ مشابہت کران محمد عربی صلی اللہ علیہ، اور قرآن مجید تہِ دِوان امِچ مثال۔ امہِ سۭتۍ مثال، کلمہ طیبٕچ مثال چھِ امے شجرٕچ، یتھ ونان چھِ کھٔزرٕ کُل۔ یہِ کلمہ طیبہ چھُ کیٛاہ؟ امِچ عظمت چھُ قرآن مجید کران بارہا بیان۔ دپان قرآن مجید، یہِ چھُ سُہ عظیم کلمہ یتھ متعلق قرآن مجیدن کوٚر بیان، شهد الله أنه لا إله إلا الله والملائكة وأولو العلم قائما بالقسط۔ یعنی تمام ملائک حق سان، مومنین حق سان اتھ چیزس پٮ۪ٹھ گوٲہی دِوان، کُن چھُ وحدہ لا شریک پروردگار، أنه لا إله إلا الله۔ تُہۍ وٕچھِو عظمت کۭژاہ چھِ اتھ کُنِرس۔ اوے چھُ بار بار قرآن مجیدس اندر رب کائنات کُنِرٕچ مثال کران بیان۔ یہِ کُنِر کران بار بار واضح ذات ذوالجلال حضرت اللہ۔ فاعلم أنه لا إله إلا الله۔ پس زان حض یا رسول اللہ صلی اللہ علیہ وسلم، سُہ پروردگار چھُ کُن تہٕ وحدہ لا شریک۔ بیٚیہِ چھُ رب کران بیان، الله لا إله إلا هو وعلى الله فليتوكل المؤمنون۔ کُن حض چھُ وحدہ لا شریک پروردگار، لا إله إلا الله، چھُنہٕ کانٛہہ معبود، معبود برحق سوائے پروردگار۔ مومن حض پیٚیہِ أمسٕے رۄبس پٮ۪ٹھ توکل۔ مومنن پزِ تہِ أمسٕے رۄبس پٮ۪ٹھ توکل کرُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ عظمت کرن بیان محمد عربی صلی اللہ علیہ وسلم۔ بخاری کے حوال، کتاب الایمان، دپن، أمرت أن أقاتل الناس، مےٚ آو حکم کرنہٕ رۄب سٕنٛدِ طرفہٕ، بہٕ کرٕ توٚتن تام لُکن سۭتۍ جنگ، بہٕ کرٕ توٚتام لُکن سۭتۍ جہاد، کوٚتن تام؟ حتى يشهدوا أن لا إله إلا الله، یوٚتن تام نہٕ لُکھ کُنِرٕچ گوٲہی۔ یہِ یہِ چھُ کائناتُک نبی کران بیان صلی اللہ علیہ وسلم، دپان، "أمرت"، مےٚ آو حکم دِنہٕ رۄب سٕنٛدِ طرفہٕ، توٚتن تام روز حض لوٗکن سۭتۍ لڑن وول، یِمن سۭتۍ جنگ کرن وول، یوٚتن تام نہٕ یِم کُنہِ رٕچ بننے گوٲہی دِنہٕ وٲلۍ یا رسول اللہ سۭتۍ، "وأن محمدا رسول اللہ"۔ بیٚیہِ دِنہٕ ییٚمہِ چیٖزٕچ گوٲہی، نبی صلی اللہ علیہ وسلمس چھُ رۄب سُنٛد رسول، "ويقيموا الصلاة ويؤتوا الزكاة"۔ بیٚیہِ بنن نماز پرن وٲلۍ، بیٚیہِ بنن زکوٰۃ ادا کرن وٲلۍ۔ ییٚلہِ یِم یہِ کرن، امہِ پتہٕ چھُ حرام یِہُنٛد مال، یِہُنٛد عزت حرام آمُت مُسلمانن کرنہٕ۔ یعنی ییٚلہِ تِم پرن وٲلۍ بنن لا الہ الا اللہ، دوٚیِم چیٖز ییٚلہِ تِم مانن محمد رسول اللہ، پتہٕ بنن نماز پرن وٲلۍ تہٕ زکوٰۃ۔ رۄب دپان امہِ پتن، تُہۍ چھِو پانہٕ ؤنۍ وۄنۍ بٲے بٲے۔ ییٚمۍ یہِ گوٲہی دِژ، ییٚمۍ نماز پٔر کلمہٕ پتہٕ، امہِ پتہٕ کیٛاہ بنیووٕ یہِ؟ یہِ بنیووٕ امہِ پتہٕ بوے، أمۍ سُنٛد عزت، أمۍ سُنٛد مال کوٚرُے حرام رۄبِ کائناتن، أمۍ سُنٛد خوٗن کوٚرُے حرام رۄبِ کائناتن ژےٚ پٮ۪ٹھ۔ ییٚلہِ یہِ گوٲہی دی لا الہ الا اللہ، یُتُے یوت نہٕ، بلکہ کوٚر نبی رحمت صلی اللہ علیہ وسلمن بیان۔ کیٛاہ کوٚرُکھ بیان؟ "يخرج من النار من قال لا الہ الا اللہ"۔ ییٚمۍ یہِ گوٲہی دِژ، سُہ یی نارٕ منٛز ضروٗر کڑنہٕ۔ سُہ یی نارٕ منٛز ضروٗر کڑنہٕ نٮ۪بر، ییٚمۍ یہِ گوٲہی دِژ لا الہ الا اللہ۔ مگر یہِ اوسُس کوٗتاہ؟ نبی رحمت صلی اللہ علیہ وسلم فرمو، یہِ اوسُس اتھ معاملس اندر آسر دانس برابر تہِ دلس اندر، یا اوسُس گُندُم دانس برابر، کٕنکہٕ دانس برابر دلس اندر یہِ کلمہٕ، أمِس تہِ کڑِ وۄنۍ نارٕ اندر نٮ۪بر پروردگار۔ دوٚیمِس حدیث مبارکس اندر کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، "ما من أحد يشهد أن لا إله إلا الله وأن محمدا رسول الله صدقا"، پزِ سۭتۍ دِژٕن گوٲہی، أمِس کیٛاہ؟ "من قلبه إلا حرم الله عليه النار"، أمِس آو نارِ جہنم حرام کرنہٕ۔ وۄنۍ چھِ علماء کران بیان، گۄڈٕنِکِس اندر آو بیان کرنہٕ ییٚمِس آسترِ دانس برابر دلس اندر یہِ لا الہ الا اللہ، أمِس کڑِو نارٕ اندر نٮ۪بر پروردگار۔ یہِ چھُ تٔمِس ییٚمِس شرک اصغر گوٚو، یعنی ییٚمِس کمزوری تہٕ ناتوٲنی گٔے، أمِس چھُ ضروٗر اتھ معاملس اندر اگر توبہٕ برٲے موٗد، أمِس زالہِ نارس ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ دوٚیمِس حدیث مبارکس اندر کوٚرُکھ بیان، ییٚمۍ یہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پوٚر صدقِ قلبہٕ سۭتۍ، پتہٕ آو أمِس پٮ۪ٹھ نار کرنہٕ حرام۔ یہِ چھُ تٔمِس متعلق یُس شرکِ اکبر نِش تہِ بچو، شرکِ اصغر نِش تہِ بچو، خالصتاً اوسُن دُنیاہس اندر پوٚرمُت، مرن مرن تہِ لا الہ الا اللہ، أمِس کرِ نارِ جہنم حرام پروردگار۔ کلمس چھِ ییٖژ عظمت، کلمس چھِ ییٖژ بلندی۔ اوے کوٚرُکھ بیان، "من قال لا الہ الا اللہ آخر کلامہ دخل الجنہ"۔ یُس ییٚمہِ دُنیا نیران نیران گوٚو لا الہ الا اللہ پرن وول، یُس ییٚمہِ دُنیا نیران نیران بنیو کلمہٕ پرن وول، أمِس ہا کریو دٲخلِ جنت پروردگار۔ کیازِ؟ انما الاعمال بالخواتم، عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ اگر ٲخری لمحاتن اندر قبول گوٚوُے کرن پروردگار، اگر ٲخری لمحاتن اندر مہربان گوٚوُے پروردگار، ژےٚ گژھی پٔتمٮ۪ن سارنٕے گۄناہن تہِ معاف کرن پروردگار۔ اگر کلمہٕ گوٚوُے نصیب، دٲخلِ جنت کری پروردگار۔ کرکھ نا یتھ جماعتس رۄبہ قبول، کرکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن قبول۔ پروردگارا سٲنِس ذُریتس کر قبول، احباب و اقاربن کر قبول، سانٮ۪ن والدینن کر قبول۔ آمین یا رب العالمین۔ اوے چھُ شیخ نور الدین کران بیان رحمت اللہ، دپان، کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ چاہ، کینٛہہ گٔلۍ صاحبو چانہِ ویرِ، کینٛہہ گٔے زیرِ اکہِ گُمراہ۔ یعنی یہِ لا الہ پٔرزِ، یِنہٕ ژٕ گُمراہ گژھکھ ییٚمہِ چیٖز سۭتۍ، شاید کٔر مےٚ دُنیاہس اندر واریاہ عبادت، بہٕ بنیوس واریاہ سجدٕ تراون وول، یِہوٚے گُمان گٔیو شیطانس تہِ۔ دوٚپُن، مےٚ کٔرۍ واریاہ سجدٕ، بہٕ چھُس رۄبس قریب، بہٕ ووتُس ملائکن اندر۔ أمِس گوٚو پننہِ جایہِ تکبر پننِس عبادتس اندر، أمِس گوٚو تکبر پننِس سجدن اندر، اور رۄبِ کائناتن ژھٕنِس لعنت نٲلۍ۔ اوے پزِ انسانس اخلاص ضرور انُن اور صدقِ دل سان پرُن لا الہ الا اللہ۔ معاذ بن جبل رضی اللہ تعالیٰ عنہ کرن بیان، دپان نبی رحمت صلی اللہ علیہ وسلمن کوٚر مےٚ بیان، دوٚپُن، اے میانہِ یارا، ییٚمہِ لا الہ پوٚر صدقِ دل سان، تٔمِس چھُ جہنم حرام۔ معاذ بن جبل کرن بیان، مےٚ کوٚرمس عظمت والہِ پیغمبر، بہٕ ونہٕ حض لُکن یہِ بشارت، بہٕ ونہٕ لُکن یہِ حدیث مبارک، بہٕ بوزناوکھ حض لُکھ یہِ بشارت یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، اے معاذ، اگر لُکن بنکھ ونن وول، تِم بننے أتھۍ تھپھ کرن وٲلۍ، تِم بننے أتھۍ پٮ۪ٹھ توکل کرن وٲلۍ، تِم بننے نہٕ امہِ پتن زیادٕ محنت کرن وٲلۍ۔ یعنی یہِ لا الہ پرُن چھُ واریاہ کمال۔ یہِ لا الہ پرُن پتہٕ ٲخری لمحاتن تام اتھ پٮ۪ٹھ روزُن، یہِ چھُ واریاہ بوٚڑ کمال۔ أمِس چھُ جہنم آمُت حرام کرنہٕ۔ مگر یہِ گوٚژھ پرن وول آسُن۔ یہِ کر گژھِ؟ بہٕ چھُس اکثر کران بیان، یہِ چھُنہٕ یِتھٕے پٲٹھۍ۔ اتھ چھُ ضروٗرت، اتھ چھُ قرآن کران بیان، "ولا تموتن الا وانتم مسلمون"۔ ییٚلہِ مرکھ، ژےٚ گٔژھی اکھ سرٹیفکیٹ سۭتۍ آسٕنۍ، سُہ گوٚو "وانتم مسلمون"، ژٕ گوٚژھکھ مسلمان مرُن۔ یہِ کِتھ پٲٹھۍ مرِ مسلمان؟ یہِ مرِ تیٚلے مسلمان، اللہ بچٲیِن سارنٕے بیمارن کٔرِن شفا پروردگار، یِم حٲضرو اندر بیمار تِمن تہِ کٔرِن شفا، یِم کُرٮ۪ن مرضن اندر مبتلا رۄبہ شفایہِ کاملہ کرُکھ، شفایہِ عاجلہ کرُکھ تمام بیمارن، ہسپتال کٮ۪ن بیمارن سان۔ اگر کانٛہہ چھُ آسان سیف پیشنٹ، بیٚیہِ آسان ٲخری سٹیج، اللہ تعالیٰ کٔرِن یِتھٮ۪ن بیمارن تہِ شفا۔ پتہٕ چھا مُمکِن أمِس وۄتھِ کانٛہہ غلط خیال تہِ دِلس؟ قطعی چھُنہٕ مُمکِن۔ یہِ چھُ صرف آسان دپان، رۄبا وۄنۍ کٔرۍزٮ۪م توبہٕ قبوٗل، رۄبا وۄنۍ کٔرۍزٮ۪م مغفرت، رۄبا وۄنۍ پیوٚوُس بہٕ ساروی اندو گوٚوُس ناکام، ہر اندو آوُس، وۄنۍ چھُ صرف اکھ چیٖز، وۄنۍ گوٚژھُم گژھُن چانہِ دربار توبہٕ قبوٗل، وۄنۍ گوٚژھُم مغفرت گژھُن۔ أمِس چھُنہٕ بیٚیہِ چیٖزا آسان۔ یعنی أمِس چھَنہٕ پَیی آسان، یہِ اکھ نٮ۪ماز چھےٚ ما لاسٹ، یہِ اکھ نٮ۪ماز چھےٚ ما لاسٹ، یہِ اکھ نٮ۪ماز چھےٚ ما لاسٹ۔ أمِس نِش چھُنہٕ غلطُک تصور تہِ وۄنۍ۔ اصل چھِ زندگی یِتھٕے پٲٹھۍ گُزارٕنۍ۔ پرٛٮ۪تھ کانٛہہ نٮ۪ماز چھِ زانٕنۍ ٲخری نٮ۪ماز۔ أسۍ چھِ دَپان، وۄنۍ حض، یہِ چھُ اَسہِ باسان بٮ۪مارَس۔ دَپان، اہن حض، یہِ چھَنہٕ وُنہِ نیرِ، کر نیرِ، یہِ حض چھُ وۄنۍ ٲخری لمحاتَن اندر۔ یا ییٚلہِ کانٛہہ 60 وُہُر، 70 وُہُر، 90 وُہُر تہِ آسان صحیح لاسٹٕچ لمحاتَن اندر، پَتہٕ دَپان، أکیٛاہ وُنہِ حض خبر ترٛیش چھِس ترٛاوان، خبر شام تام، صُبحن تام کڑیا۔ ہاں؟ اصل چھِ سارنٕے زندگی یِہوٚے۔ ژےٚ تہٕ مےٚ کتہِ چھُ معلوٗم، أسۍ ما آسو وُنۍ ییٚتٮ۪ن وۄتھو تہٕ نٮ۪بر نیرو دِیا نیرنہٕ کِنہٕ؟ یہِ کٔمِس چھِ گارنٹی؟ چھا کٲنٛسہِ؟ گارنٹی چھَنہٕ کٲنٛسے۔ اوے چھُ، یہِ چھُ تیٚلے مُمکِن ییٚلہِ ژٕ پرٛٮ۪تھ کانٛہہ لمحہ زانکھ ٲخری لمحات۔ پتہٕ آسہِ نہٕ غلط تصور، پتہٕ آسہِ زبٲنۍ پٮ۪ٹھ ہمیشہ آسان ذکرِ اللہ، پتہٕ آسہِ ہمیشہ آسان ورد لا الہ۔ اوے کوٚرُکھ بیان، زیادٕ زیادٕ ٲسۍزیو ذکر کران لا الہ، وِردِ زبان ٲسۍزیو تھاوان لا الہ الا اللہ۔ اوے کوٚرُکھ بیان پننٮ۪ن یِمن، لقنوا موتاکم لا الہ، پننٮ۪ن ٲخری لمحاتن اندر یِم مردٕ آسنو آسان، یِم آسنو آسان ٲخری لمحاتن اندر، تِمن ٲسۍزیو تلقین کران کمیُک؟ لا الہ۔ تاکہ کلمہٕ گژھٮ۪س نصیب اور کامیاب کرٮ۪س ذات ذوالجلال حضرت اللہ۔ اگر ژےٚ یہِ سرٹیفکیٹ سۭتۍ چھے لا الہ الا اللہ، ژےٚ کری کائناتس اندر کامیاب ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ نبی رحمت صلی اللہ علیہ وسلمن کوٚر بیان، یُس رٲتھ کیُتھ گوٚو بیدار، یعنی أچھ مُژرٲوٕن رٲتھ کیُتھ، رٲژ 1 بجہِ گوٚوا بیدار، 2 بجہِ گوٚوا بیدار، پتہٕ آوُس زبٲنۍ پٮ۪ٹھ یِم الفاظ، لا ولا الہ الا اللہ وحدہ لا شریک لہ۔ یِم الفاظ تھٲیزیو یاد، یِم الفاظ ٲیِس ذہنس اندر۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ سۭتۍ پرنس، الحمد للہ وسبحان اللہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ سۭتۍ پرنس، اللہم اغفر لی۔ راتھ کیُت ییٚمہِ ساتہٕ بیدار گوٚو، تمہِ ساتہٕ پتہٕ پٔرِن یِم کلمات۔ امہِ پتہٕ کوٚر نبی رحمت صلی اللہ علیہ وسلم، امہِ پتہٕ یہِ منگہِ تہِ کرٮ۪س قبوٗل پروردگار۔ امہِ پتہٕ یہِ رۄبس منگن وول بنہِ، پریشٲنی آسٮ۪س کورِ ہٕنٛز، پریشٲنی آسٮ۪س نیٚچوِ سٕنٛز، بٮ۪ماریو آسہِ وولمُت، قرضن آسہِ وولمُت، پریشٲنی آسٮ۪س شٲمِلِ حال گٔمٕژ، یہِ آسہِ ہر طرفہٕ آمُت خوف زدہ کرنہٕ۔ رٲتھ کیُتھ گژھِ بیدار، یِم کلمہٕ انہِ وِردِ زبان، امہِ پتہٕ یہِ منگہِ تہِ کرٮ۪س قبوٗل پروردگار۔ وۄنۍ اگر کھڑا گوٚو تہٕ وضوٗ کوٚرُن، پتہٕ پٔرٕن نماز، نبی رحمت صلی اللہ علیہ وسلم فرمو، قبوٗل کرِ ذاتِ ذوالجلال حضرت اللہ۔ بخاری کتاب التہجد کہِ حوالہٕ۔ یہِ منگہِ تہِ کرٮ۪س قبوٗل پروردگار۔ اگر نماز پٔرٕن، وضوٗ کوٚرُن، نماز پٔرٕن، قبوٗل کرِ ذاتِ ذوالجلال حضرت اللہ۔ اتھ چھُ بجر۔ اتھ لا الہ پرنس چھُ واریاہ زیادٕ بجر۔ اتھ چھُ واریاہ زیادٕ رۄب سٕنٛدِ طرفہٕ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ بشارت بوزنہٕ آمٕژ۔ مگر ژےٚ تہٕ مےٚ روٗدۍ نہٕ یِم کلمات یاد۔ ییٚلہِ أسۍ رٲتھ کیُتھ بیدار تہِ گژھان، نتہٕ آسہِ گٮ۪وُن ٲسس، نتہٕ آسہِ ریکارڈ، نتہٕ آسہِ بدل کینٛہہ غزلہ وزلہ، مگر یِم الفاظ کٔرۍ نہٕ یاد، یِم الفاظ درٛایہِ از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو کائناتٕکۍ امام صلی اللہ علیہ وسلمن، ییٚمۍ پوٚر لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ ییٚمۍ انسان یہِ دۄہس 100 لٹہِ پوٚر، ییٚمۍ انسانس یہِ دۄہس 100 لٹہِ پوٚر، أمِس گژھِ شیطان سٕنٛدِ شرٕ نِش بچایس دۄہس پروردگار۔ جادو بنٮ۪س نہٕ اثر کرن وول، نیکین کرٮ۪س ہُرٮ۪ر پروردگار، گۄناہن کرٮ۪س معاف ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ 10 آزاد کردٕ غلامن یوٗتاہ ثواب، تیوٗت ثواب لیکھٮ۪س نامہ اعمالس پروردگار، یُس یِم کلمہٕ انہِ دۄہس اندر 100 لٹہِ وِردِ زبان۔ اگر صُبحن پرِ، بچایس پروردگار شیطان سٕنٛدِ شرٕ نِش اتھ دۄہس، جادو نِش بچایس اتھ دۄہس پروردگار، سحر نِش دِیس نجات پروردگار۔ از کوٗتاہ چھُ جادو؟ مےٚ چھُ موبایلس اندرٕے وُنہِ۔ بہٕ گوٚوُس اوترٕ بٮ۪مارس أکِس خبرِ صوورٕ ہسپتال، چھُ بٹہٕ مالنہِ روزان۔ گۄڈٕ ژٔٹٕکھ أمِس کرٛیٖس اَتہِ نوٗرا ہسپتال۔ دوٚپُکھ، أمِس چھِ کیٛاہ تام پرابلم۔ پتہٕ ژٔٹٕس کھور تہِ، پتہٕ ژٔٹٕکھ زنٛگ، پتہٕ ژٔٹٕکھ رونٛکھس تام زنٛگ۔ ایٹ the 11th آور، پٔتمہِ جمعہ اوس سُہ مےٚ نِش، تٔمۍ سُنٛد بوے بیٚیہِ جمعہس۔ پٔتمہِ جمعہ کوٚر مےٚ تٔمۍ فون، دوٚپُن، أہنٛدِ آنٛگنہٕ منٛز درٛایہِ چُپکلی، چھَنہ آسان چُپکلی، چُپکلی ٲس، تٔمِس ٲس اکھ زنٛگ ژٔٹِتھ، پٮ۪ٹھٕ اوس کفنہٕ ؤلِتھ سفید، پٮ۪ٹھٕ اوس کٔرِتھ گنٛڈ، یہِ زنٛگ اکھ ٲس ژٔٹِتھ۔ دوٚپُن، یہِ حظ درٛاو آز، مگر أمِس چھِ زنٛگ وۄنۍ، زنٛگ مۄکلٲوٕکھ ژٔٹِتھ۔ بہٕ چھُس دَپان، احساس کوٗتاہ چھُ موٗدمُت۔ نفرس آیہِ کرٛیژھِ پٮ۪ٹھ ژٹان ژٹان برابر رونٛکھس تام زنٛگ، مگر ہُہ کرن وول گوٚو نہٕ بیدار۔ یہِ سحر کرناون وول گوٚو نہٕ بیدار، اما أمِس ہے زنٛگ تہِ آیہِ ژٹنہٕ وۄنۍ۔ وۄنۍ کڑٕ ہا بہٕ نٮ۪بر۔ وۄنۍ درٛاو پانے سُہ نوٚن، پانے کوٚر تِمو کیٛاہ تام اورٕ یورٕ تہٕ بہرحال یہِ درٛاو۔ چھِ سٲنۍ معاملہٕ آز، یِم چھِ سٲنۍ حالات آز۔ أسۍ کوٚتن تام وٲتۍ؟ آز چھُ بوے بٲیِس سحر، بوے چھُ بٲیِس سحر کران۔ دُکاندار چھُ دُکاندارس سحر کران، أمۍ سُنٛد دُکان گوٚژھ نہٕ چلنُے، میون دُکان گوٚژھ چلُن۔ تُہۍ وٕچھِو صحابن ہُنٛد دور، صحابی تہٕ یہوٗدی چھُ دُکاندار، صحابی چھُ دپان خریٖدارس، "ژٕ گژھ أمِس یہوٗدِس نِش۔" دٔلیٖل کیٛاہ؟ دپان چھُس، "مےٚ آے خریٖدار، أمِس آیہِ نہٕ صُبحن، أمِس تہِ گوٚژھ چولہٕ دزُن۔" آز چھُ کٔشیٖرِ ہُنٛد مُسلمان دپان، "أمۍ سُنٛد چولہٕ گوٚژھ بنٛد گژھُن، میون چولہٕ گوٚژھ دزُن، أمِس گوٚژھ نہٕ خریٖدارٕے، یہِ گوٚژھ دُکانٕے بنٛد کرُن۔" یہِ چھِ حالات از، یِتھٮ۪ن حالاتن اندر کیٛاہ کرِ سٲنۍ دُعا، کیٛاہ کرن سٲنۍ سجدٕ، کیٛاہ کرن سٲنۍ زارٕ پار؟ ییٚتہِ بوے آسہِ بٲیِس، بیٚیہِ آسن نماز گُزار، بیٚیہِ آسن دُعا کران، بیٚیہِ آسن زارٕ پار کران، بیٚیہِ آسن پننِس پانس مُسلمان ونان، پتہٕ آسن اکھ أکِس سہارٕ۔ مگر یُس یہِ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر پرِ نا 100 لٹہِ صبحٲے، امہِ دۄہس بچایس سحرٕ نِش پروردگار۔ کلونجی ٲسۍزیو کران استعمال، کالا دانا، اجوا کھٔزٕر ٲسۍزیو کران استعمال، بیٚیہِ ٲسۍزیو زیادٕ پران لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء۔ امہِ سۭتۍ چھُ جادوُک اثر کم گژھان، سحرُک اثر کم گژھان۔ قل اعوذ برب الفلق، قل اعوذ برب الناس پوٚر زیادٕ، امہِ سۭتۍ چھُ سحرُک اثر کم گژھان۔ از چھِ حالات واریاہ زیادٕ ابتر واللہ۔ از چھِ پرٛٮ۪تھ طرفہٕ ییٚتہِ نظرِ گژھان، زٔمیٖن کھنان کُنہِ جایہِ تہٕ سحر، کُلِس دِوان نظر تہٕ سحر آویزان، قبرٕ مُژراوان تہٕ سحر۔ یہِ اوس أکِس ٹھوٗلس منٛز قبرِ منٛز تھوٚمُت سحر۔ انا للہ و انا الیہ راجعون۔ یِتھِس حالاتن اندر چھِ یِم الفاظ ورد زبان۔ بیٚیہِ صُبحن تہٕ شامٕکۍ اذکار ٲسۍزیو ضروٗر پران۔ امام ابن تیمیہ رحمۃ اللہ علیہ چھُ لیکھان، دپان، یُس نہٕ صُبحٕکۍ تہٕ شامٕکۍ اذکار پرِ، یہِ چھُ تیُتھُے یُتھ کانٛہہ جنگس اندر چھُ، مثال، فوجی چھُنا، اگر یہِ سامان ورٲے ترٛاوہون جنگس منٛز، یہِ کیٛاہ کرِ؟ أمِس ہیٚکہِ کانٛہہ تہِ نِتھ۔ تِتھٕے پٲٹھۍ چھُ نفر یُس نہٕ صُبحٕکۍ تہٕ شامٕکۍ اذکار کرِ، أمِس ہیٚکہِ کانٛہہ تہِ حملہٕ، شیطان، نظرِ بد، سحر، باقٕے معاملات۔ اگر نہٕ یِم صُبحٕکۍ تہٕ شامٕکۍ اذکار ورد زبان، یِم ٲسۍزیو ورد زبان تھاوان، یِم ٲسۍزیو یاد کران، یِم ہیٚچھنٲے نبی رحمتن صلی اللہ علیہ وسلم۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، یُس پرن وول بنہِ وضو کرنہٕ پتن لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ، یُس وضو پتہٕ یِم کلمات پرِ، أمِس یِن جنتٕکۍ ٲٹھوَے دروازٕ کھولنہٕ۔ ول سا یپٲری نتہٕ یپٲری گژھ دٲخلِ جنت۔ أہنٛدِ خٲطرٕ کھولہِ ٲٹھوَے دروازٕ پروردگار، یُس وضو کرنہٕ پتہٕ یِم کلمات پرِ۔ یِم کلمات ٲسۍزیو یاد تھاوان، یِم کلمات ٲسۍزیو پرن وٲلۍ بنان۔ یہِ کلمہٕ چھُ وسیٖل۔ یعنی اگر ژٕ رۄبس کرکھ دعا، پروردگارا، یِہوٚے کلمہٕ اوٚنمَے وسیٖل، میٲنۍ عبادت کر قبوٗل، میٲنۍ دعا کر قبوٗل، دعا کری قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اوٕ چھُ مولوی انور کران بیان رحمت اللہ۔ تٔمۍ اوس یِہوٚے حدیث مبارک شاید پوٚرمُت۔ دوٚپُن، ژٕ کٔرۍ زیم کلمُکُے پاس وسیلہ ہٮ۪تھ یِہوٚے آس۔ رۄبا، ژٕ کٔرۍ زیم کلمُکُے پاس وسیلہ ہٮ۪تھ یِہوٚے آس۔ کرُم نا رسمِ گُلزار، ژٕ بخشُم یا الہی۔ رۄبا، کرُم نا رسمِ گُلزار، ژٕ بخشُم یا الہی۔ دوٚپُن، جُدا در دِل گٔیم یِم، ژےٚ چھُے معلوٗم کم چھِم۔ جُدا در دِل گٔیم یِم، ژےٚ چھُے معلوٗم کم چھِم۔ برحمت پانہٕ دِکھ تار، ژٕ بخشُم یا الہی۔ برحمت پانہٕ دِکھ تار، ژٕ بخشُم یا الہی۔ مسلمان نوجوانو، بزرگو، یِم کلمٕکۍ الفاظ کٔرِو یاد۔ یہِ لا الہ ٲسِو ورد زبان تھاوان، کیازِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ دپان، من قال لا الہ الا اللہ ما من عبد قال لا إله إلا الله ثم مات على ذلك إلا دخل الجنة۔ ییٚلہِ نفرن شۄنٛگنہٕ وِزِ یِم کلمات پرِ، اگر رٲژ کیُتھُے گوٚوُس موت دِوُن پروردگار۔ یعنی اگر شۄنٛگن شۄنٛگن یِم کلمات پرن، ورد زبان تھٲیِن، شۄنٛگن شۄنٛگن کٔرِن یِم کلمات بیان۔ ابو ذر غفاری چھُ راوی حدیث رضی اللہ تعالیٰ عنہ، دپان یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ما من عبد قال لا إله إلا الله ثم مات على ذلك إلا دخل الجنة۔ أمِس کَرِوٕ دٲخلِ جنت ذاتِ ذوالجلال حضرت اللہ۔ مگر تٲڑ چھِ، یہِ گوٚژھ کالہٕ پرن وول بنُن۔ یہِ گوٚژھ شۄنٛگنہٕ برونٛٹھ وِردِ زبان یِم کلمات انُن۔ یہِ گوٚژھ بار بار رۄبس زارٕ پار کرن وول بنُن، رۄبا ٲخری آن کٔرزٮ۪م جان۔ بیٚیہِ آسہِ شۄنٛگن شۄنٛگن پرن وول لا الہ الا اللہ، دٲخلِ جنت۔ اگر اتھ راتس اندر موٗد، اگر رٲتۍ کیُتھ گوٚوُس نِندرِ موتس اندر تہِ نِوان پروردگار، دٲخلِ جنت کرٮ۪س پروردگار۔ یُتُے یوت نہٕ، بلکہ کرن بیان محمد عربی صلی اللہ علیہ وسلم، راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ، دپان مےٚ پرٛژھمس، یا رسول اللہ صلی اللہ علیہ، من أسعد الناس بشفاعتك يوم القيامة؟ کم حض آسن زیادٕ حقدار چانہِ شفاعتٕکۍ یا رسول اللہ؟ زیادٕ کم آسن حقدار تُہنٛزِ سفٲرشہِ ہٕنٛدۍ یا رسول اللہ صلی اللہ علیہ؟ مثال، ییٚتہِ چھُ کانٛہہ سپرنٹنڈنٹ، یہِ کٔمِس ہایہِ ساروی کھۄتہٕ گۄڈٕ، اگر أمِس ہاوُن تہِ آسہِ؟ یُس أمِس نزدیٖک آسہِ زیادٕ، رشتہٕ دار، بٮ۪نتھٕر، باپتھٕر۔ اگر نیٚچوٗ آسٮ۪س، گۄڈٕ ہایہِ نیٚچوِسٕے، گۄڈٕ مہ ہایہِ بٮ۪نتھٕرس، گۄڈٕ ہایہِ نیٚچوِس۔ یہِ چھُ بیان کران ابو ہریرہ رضی اللہ، عظمت والہِ پیغمبر، کم لُکھ آسن تِم یِم زیادٕ آسن چانہِ سفٲرشہِ قٲبِل محشرس اندر، یِمن آز ژٕ ساروی کھۄتہٕ برونٛٹھ بنکھ سفٲرش کرن وول یا رسول اللہ صلی اللہ علیہ۔ نبی رحمتن صلی اللہ علیہ وسلمن کوٚرنس بیان، أسعد الناس بشفاعتي يوم القيامة من قال لا إله إلا الله خالصا من قبل نفسه۔ یِم خٲلص دِلہٕ سان آسن دُنیاہس اندر بنیمٕتۍ پرن وٲلۍ لا الہ الا اللہ، یِمے خالصتاً پننہِ دِلہٕ سۭتۍ آسہِ پوٚرمُت، اتھ اندر آسٮ۪کھ نہٕ بدل کانٛہہ شریٖک ٹھہرومُت، بدل کانٛہہ حاجت روا تہٕ مشکل کُشا ٹھہرومُت۔ حالانکہ پران چھِ أسۍ واریاہ، مےٚ وُچھ واریاہن مسجدن اندر پران لُکھ، حسبنا اللہ عند الصراط، حسبنا اللہ عند الموت، حسبنا اللہ عند المیزان، حسبنا اللہ عند القبر۔ تہِ کیٛاہ گوٚو؟ مےٚ چھُ کٲفی پروردگار موتہٕ وِزِ، مےٚ چھُ کٲفی پروردگار قبرِ اندر، موتہٕ وِزِ کٲفی پروردگار، صراط وِزِ کٲفی پروردگار، میزان وِزِ کٲفی پروردگار۔ مگر یہِ مۄکلاوان پٔرِتھ دپان رس بہ فریاد یا شاہِ بغداد۔ یہِ مۄکلاوان پٔرِتھ اتھن ناد بدل کمن تامتھ۔ ہُتہِ دپان مےٚ چھُ کٲفی پروردگار موتہٕ وِزِ، قبرِ وِزِ، صراطہٕ وِزِ، میزانہٕ وِزِ۔ مگر امے ساتہٕ چھُکھ سۭتی مٔشِتھ گژھان اسہِ کیٛاہ؟ کاش اتھ مقبول صٲبنہِ کتھِ، کاش اتھ معنی سۭتۍ آسُن۔ ونیو آخری صٲبن اکہِ دۄہ، دوٚپُن، اتھ گوٚژھ معنی آسُن سۭتۍ۔ پتہٕ دپان مولوی صٲبس، زٕ ترٛکھ دِمہوے دانہِ علاوٕے، مگر یہِ پرناو تہٕ یہِ اورادِ فتح کمہِ سان؟ معنی سان۔ بہٕ کیٛاہ چھُس پران؟ اسہِ ما پَیی پران کیٛاہ؟ اسہِ چھُ طوطہٕ سٕنٛدۍ پٲٹھۍ کوٚرمُت یاد، لا الہ الا اللہ، لا الہ الا اللہ۔ یُتھُے برٛیڈ وٕچھُن، أمِس گوٚو مٔشتٕے۔ أمِس گوٚو، ژھی حالت چھِ سٲرۍ۔ اگر اللہ بچِن یُتھُے کلمہٕ اوس نا یُتھ طوطن یاد کوٚر، تیٚلہِ چھُنہٕ مُمکِن یہِ کھسہِ۔ کمہِ ساتہٕ؟ ییٚلہِ موت یِیہِ، أمِس گژھِ سورُے برٛیڈ وٕچھِتھ، گژھِ أمِس سورُے طوطہٕ سٕنٛدۍ پٲٹھۍ مٔشتٕے۔ یوٚتس تام یہِ دِلس کھٔنِتھ چھُ، دِلس اندر تھاوُن پیوستہٕ کٔرِتھ۔ اَمِکۍ چھِ اعمال ظٲہِر پتہٕ پانے گژھان۔ ییٚلہِ یہِ گڑنہٕ چھُنہ ییٚتھٮ۪ن یِوان دِلس اندر، اعمال چھِ پانے ظٲہِر گژھان۔ أمِس چھُ پانے، أمۍ سٕنٛدِ بُتھِ تل چھِ دیٖندٲری ٹپکان۔ أمۍ سُنٛد وجوٗد چھُ ونان یہِ چھُ دیٖندار، أمۍ سُنٛد وۄتھُن چھُ ونان یہِ چھُ دیٖندار، أمۍ سُنٛد بِہُن چھُ ونان یہِ چھُ اُمتی محمد رسول اللہ صلی اللہ علیہ۔ مگر ییٚلہِ یہِ پیوستہٕ ییٚتٮ۪ن، کیٛاہ گوٚو، زبٲنۍ آسہِ پوٚرمُت کوٗٹ کلمہٕ أمۍ واریاہ لٹہِ، مگر اتھ چھُنہٕ حٲصِل۔ حٲصِل چھُ تیٚلے ییٚلہِ ییٚتٮ۪ن یہِ حٲصِل، ییٚلہِ أمۍ زبٲنۍ سۭتۍ تہِ آسہِ تہٕ دِلہٕ سۭتۍ تہِ آسن تصدیٖق کوٚرمُت۔ بہرحال، یُس یہِ پرن وول بنہِ، یہِ چھُ ساروی کھۄتہٕ زیادٕ حقدار میانہِ شفاعتُک محشرس اندر۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، یہِ چھُ سمجھاوان محمد عربی صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ، بلکہ آو بیان کرنہٕ، لا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ، یُس پرن وول بنہِ دۄہس اندر، أمِس کرِ وۄنۍ صغیرہ گۄناہن معاف پروردگار۔ کۭتیاہ؟ اگر تِم سمندر کِس پٔسِس برابر تہِ آسن۔ صغیرہ گۄناہ کرٮ۪س معاف پروردگار، اگر تِم سمندر کِس پٔسِس برابر آسہِ، یُس یِم کلمات وِردِ زبان۔ تُہۍ وٕچھِو کۭتیاہ فٲیدٕ چھِ اتھ کلمس پرنس، کۭتیاہ ثواب، کۭتیاہ گۄناہ چھُس معاف کران پروردگار، کۭتیاہن درجاتن چھُس بلندی کران ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یِم الفاظ تہِ کٔرۍ نبی رحمت صٲبن بیان، یُس یہِ کرِ بیان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، وضو پتہٕ یِم کلمات پرِ، جنتٕکۍ ٲٹھوے دروازٕ گژھن أہنٛدِ خٲطرٕ یلہٕ۔ یُس یِم کلمات پرِ، جنتٕکۍ ٲٹھوے دروازٕ گژھن أہنٛدِ خٲطرٕ یلہٕ۔ عبداللہ بن عمر ابن العاص کرن بیان رضی اللہ تعالیٰ عنہ، دپان محشر گژھِ برپا، محمد رسول اللہ صلی اللہ علیہ وسلم کرن بیان، شخصا یہِ اننہٕ، یہِ آسہِ میون اُمتی، یہِ آسہِ میون اُمتی، محشر گژھِ برپا، میون اُمتی یہِ اننہٕ۔ أمِس نِش تمام مخلوقو نِش الگ پروردگار، تمام مخلوقو نِش نِیَس الگ پروردگار۔ پتہٕ بِچھایہِ أمۍ سٕنٛدۍ دفتر گۄناہن ہٕنٛدۍ، تِم آسن 99 دفتر۔ أکِس دفترس آسہِ تیوٗت یوٗتاہ نظر چھِ پِلان، ییٖتِس نظر چھَنہ کران احاطہٕ، ییٖتِس آسہِ اکھ دفتر پھٲلِتھ، یِتھی آسن 99 دفتر۔ پتہٕ دپٮ۪س پروردگار، کوٚرمُت ژےٚ کراماً کاتبیٖنو ما اورٕ یورٕ لیوٚکھمُت؟ نہ حض پروردگار، یہِ چھُ سورُے مےٚ، یِم چھِ میٲنی کارنامہٕ۔ بہٕ اوسُس صرف گۄناہ کران دُنیاہس اندر، بہٕ اوسُس صرف بدکٲری، سوٗد، رِشوت، تھپہٕ، لُٹیری، ڈاکہٕ زنی، یہِ کینٛژھا اوس تہِ اوسُس بہٕ کران۔ شراب اوسُس بہٕ یِتھٕے پٲٹھۍ چٮ۪وان، چرس اوسُس بہٕ یِتھٕے پٲٹھۍ کٕنان۔ کم داڑِل چھِ از یِوان چرس ہٮ۪تھ رٹنہٕ؟ پتہٕ دپان، ہے، داڑِل اوس، اگر یِہوے آسہِ ہا مٔشیٖد منٛز امامتس ما کھالہن أمۍ سٕے۔ مگر چرسس سۭتۍ، شرابس سۭتۍ کٔرٕکھ داڑِ تہِ کوٚرُکھ بدنام۔ پتہٕ چھِ لُکھ ونان، پتہٕ یِم رٹن وٲلۍ، تتھ اندر غیر مسلم تہِ آسان کینٛہہ، دپان، وٕچھِو سا داڑِ وول چرس ہٮ۪تھ روٚٹُے۔ وٕچھ سا ہے، یِم چھِ شرابس سۭتۍ۔ واللہ چھُ انسانس پتہٕ سر جُکان، ییٚلہِ یِتھۍ اعمال چھِ مسلمانن نِش نظرِ گژھان۔ پتہٕ چھُ انسان منٛدچھان، کِہیٖنۍ چھُنہٕ ہٮ۪کان ؤنِتھ۔ بہرحال، 99 دفتر آسن، ظُلُم ما چھُے؟ نہ حض، ظُلُم چھُم نہٕ، سورُے حض چھُم کوٚرمُت۔ البتہ بوز میانہِ بندا، انک لا تظلم، ژےٚ سۭتۍ کرِ نہٕ ظُلُم پروردگار، ژےٚ نہ بنی ظٲلِم پروردگار، ژےٚ سۭتۍ کرِ انصاف پروردگار۔ 99 دفتر چھِ گۄناہن ہٕنٛدۍ، مگر تیٚلہِ تہِ بنی ژےٚ سۭتۍ انصاف کرن وول پروردگار۔ از چھُ انصافُک دۄہ، ظُلُم نہ کری ژےٚ سۭتۍ پروردگار۔ اتی پرچہِ اکھ اننہٕ، یِہوٚے پرچہِ دپٮ۪س، یہِ پرچہِ چھِ چٲنی، چانہِ اعمالٕچ۔ اے میانیو فرشتو، اے وزن کرن والیو، احضروا وزنک فیقول یا رب ما هذه بطاقة ما هذه سجلات۔ کائنات کے ربا، کتہِ 99 دفتر، کتہِ یہِ پرچی پیٖنٛژ، امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ کیٛاہ اندِ مےٚ؟ پرچی پیٖنٛژ سۭتۍ کیٛاہ اندِ؟ رۄب کرٮ۪س بیٚیہِ بیان، دپس، اے میانہِ بندٕ، انک لا تظلم، ژےٚ نہ کری ظُلُم پروردگار۔ اے میانیو فرشتو، وزن کرن والیو، ترٲیِو یہِ چِٹھۍ پیٖنٛژ، ترٲیِو یہِ پرچہِ اکہِ سایڈٕ، اکہِ سایڈٕ ترٲیِو أمۍ سٕنٛدۍ 99 دفتر گۄناہن ہٕنٛدۍ۔ دپان وزن دار لگہِ یِہوٚے پرچہِ۔ اتھ پرچہِ کیٛاہ اوسمُت لیکھِتھ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ اوس لیکھِتھ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ابن کثیر چھُ لیکھان، یہِ ہسا ٲس پرچی کرتام پتھر ٲسمٕژ۔ أمۍ چھِ تُجمٕژ یہِ، پتہٕ چھُنس پھشا دیُتمُت۔ ہے، یہِ چھُ قرآن لیکھِتھ، کلمہٕ لیکھِتھ، پتہٕ چھِن تھٲومٕژ سجٲیِتھ طاقچس پٮ۪ٹھ۔ زیادٕ اوسُن نہٕ کوٚرمُت۔ یِہوٚے پرچی چھُ ترٛاوان أہنٛدِس نامہ اعمالس اندر، حسناتن اندر پروردگار۔ 99 گۄناہن ہٕنٛدۍ دفتر چھِ ہیوٚر کھسان، وزن دار چھِ پرچی گژھان۔ کٔرِن سا دٲخلِ جنت میانیو فرشتو، ترٛٲیُن سا جنتس یہِ میون بندٕ، أمۍ چھُ میٲنِس اتھ کلمس بنیومُت قدر کرن وول، قدردان۔ وۄنۍ یُس پرن وول بنہِ، وۄنۍ یُس یتھ دِلس منٛز جاے دِنہٕ وول بنٮ۪س، وۄنۍ یُس جگرس منٛز جاے دِنہٕ وول بنٮ۪س، وۄنۍ یُس وۄچھس اندر جاے دِنہٕ وول بنٮ۪س، وۄنۍ یُس امہِ انداز اعمال کرن وول بنہِ، تٔمِس کوٗتاہ مقدر چمکایہِ پروردگار، تٔمِس کوٗتاہ تھزر دی پروردگار، تٔمِس کوٗتاہ وقارُک دستار گنڈِ پروردگار۔ رۄبا، یتھ جماعتس گنڈ تہٕ عزتُک دستار۔ پروردگار، سانہِ گردن آزاد از نارِ جہنم۔ پروردگار، والدینن ہٕنٛز گردن کر آزاد، احباب و اقاربن ہٕنٛز گردن کر آزاد، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛز گردن کر آزاد۔ آمین یا رب العالمین۔ مسلمان نوجوانو، یہِ کلمہٕ یِمو تہِ پوٚر، یِمن نہٕ یتھ اندر گوٚو پیوست۔ پتہٕ کرے واریاہ کوٗشش، اتھ ژٹو موٗل، مگر ژٔٹِتھ ہیٚککھ نہٕ۔ نہ، نہ۔ یریدون لیطفئوا نور اللہ، یِم حض چھِ یژھان یہِ رۄب سُنٛد نوٗر ژھٮ۪وراوُن، مگر واللہ متم نورہ ولو کرہ الکافرون۔ یِمن گژھتن یہِ، یِمن پھٕٹتن کمرے امہِ سۭتۍ، مگر یہِ نہ حض ژھیٚیی نہٕ، یہِ ہیٚکہِ نہٕ ژھٮ۪ورٲیِتھ کانٛہہ دُنیاہس اندر۔ یہِ گاش ہیٚژیو نمروٗدن تہِ ژھٮ۪وراوُن، دوٚپُن، نارس اندر ترٛاوَن ابراہیم علیٰ نبینا علیہ الصلوۃ، مگر زبٲنۍ پوٚرُس، حسبنا اللہ ونعم الوکیل۔ یہِ کریو فرعونن تہِ۔ دوٚپُن، یِم یِم جادوگر، او، تۄہہِ کیازِ مورُو میانہِ ورٲے؟ وۄنۍ ژٹو خلافس اندر دٔچھِنۍ زنٛگ، کھووُر نٔر، دٔچھِنۍ نٔر، کھووُر زنٛگ۔ اورٕ یورٕ ژٹو۔ دوٚپُس، ژٹ، مگر أسۍ واپس یِمو نہٕ وۄنۍ۔ ییٚمِس یہِ پیوست چھُ گژھان، سُہ چھُنہٕ واپس یِوان۔ سُہ چھُ وفادار روزان رۄبس، سُہ چھُ وفادار روزان رسول اکرم صلی اللہ علیہ۔ یِموٕے اندر اوس بلال رضی اللہ تعالیٰ، امیہ بن خلف سُنٛد غلام۔ ییٚلہِ لا الہ پوٚرُن، بس، یہِ ٲس تٲر، یہِ بنیو بُزدِل پتہٕ بہادُر۔ تیُتھ بنیو بہادُر، أمِس ٲسۍ رٹان اتھ بازرس اندر مکس، پتہٕ ٲسِس بٔڑ کٔنۍ تھاوان سیٖنس پٮ۪ٹھ، ابو جہل اوسُس گردن تراوان، پنٕنۍ لتھ اوس أہنٛدِس گردن نازس پٮ۪ٹھ تھاوان، شاہ اوسُس کران بند، چٹاے اوسُس ولان، پتہٕ اوسُس دُہ دِوان، دپان اوسُس، ون میون معبوٗد چھُ لات، عزیٰ، منات، ود۔ مگر یہِ اوس بیٚیہِ اکٕے کرٛٮ۪کھ تہٕ اکُے نعرٕ دِوان، احدون، احدون، احدون۔ أمِس ٲسۍ رٹان تہٕ دِوان چوب، دِوان مار۔ أمِس ٲسۍ ونان، ون، یہِ اوس دپان، احدُن، احدُن۔ أمِس اوس نہٕ بیٚیہِ کانٛہہ الفاظٕے کھژان۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہُن کوٚرنس بیان، اے سانہِ یارٕ، اے بلال، یِم چھِ یہِ عذاب کران، ژٕ چھُکھ برملا ونان لا الہ الا اللہ، متہٕ آس تہٕ ونان۔ اسہِ چھُ معلوٗمٕے، رۄب چھُ زانان، ون أنٛدرَے۔ دوٚپنس، نہ، تیوٗتاہ واتنووُم نہٕ یِہنٛدیو چوبو، یِہنٛدیو یِمو پلو، یِہنٛدیو یِمو کنیو تکلیف، یہِ مےٚ تکلیف واتنوو چٲنۍ أمۍ کلامن۔ اوے ونان سُہ ونان وول۔ دوٚپُن، بلال ویتران چھُ نار ژھٹوٕنۍ، ژےٚ چھے نہٕ فرصت نماز پرنٕچ۔ بلال ویتران چھُ نار ژھٹوٕنۍ، ژےٚ چھے نہٕ فرصت نماز پرنٕچ۔ خُبیب دارس کھژان ژٕ پوٗزان، رٮ۪واج رسمٕکۍ مندر جوانو۔ بیٚیہِ دوٚپُن، نماز کۭژاہ، اذان کۭژاہ، سُہ اوٚش نہٕ کٲنٛسے، اثر نہٕ کٲنٛسے۔ نماز کۭژاہ، اذان کۭژاہ، سُہ اوٚش نہٕ کٲنٛسے، اثر نہٕ کٲنٛسے۔ خۄداے ترٛٲوِنَے ہلال سٕنٛدۍ پٲٹھۍ بلال سُنٛد ہیوٗ اصل جوانو۔ بیٚیہِ؟ دوٚپُن، بلال ناوٕکۍ غلام کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ از تہِ آسہِ مِرچکس اندر، از تہِ آسہِ دانترِس اندر، از تہِ آسہِ سرنلس اندر، از تہِ آسہِ کرنگسِس اندر، از تہِ آسہِ مٹنس اندر واریاہ بلال ناوٕکۍ، مگر بلال اوس بلال۔ دوٚپُن، بلال ناوٕکۍ غلام کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ اسہِ چھِ تھر تھر نرم کرٛیٚکہِ ہٕنٛز، گرم سیٚکہِ ہٕنٛز مثال الگٕے۔ اگر زورٕ پہم کتھ کرِ کانٛہہ، دپس، نہ حض، دیٖن تہِ گوٚوُے ژےٚ تہٕ اسلام تہِ گوٚوُے، مگر تٔمِس ٲسۍ کتھ منٛز؟ تتہِ سیٚکہِ پٮ۪ٹھ صابن، پتہٕ اوسُس بٔڑ کٔنۍ تھاوان پٮ۪ٹھ، پتہٕ اوسُس چٹاے تہِ ولان، پتہٕ اوسُس لتھ تھاوان گردنہِ نازس پٮ۪ٹھ، تیٚلہِ تہِ اوس ونان، احدُن، احدُن، احدُن۔ ییٚمِس یہِ پیوستہٕ یہِ لا الہ الا اللہ گوٚو، اوے چھُ امیُک ورد تھاوُن، اوے چھِ امِچ عظمت دلس اندر انٕنۍ۔ لا الہ گوٚو کیٛاہ؟ اوے ووٚن مےٚ یوٗت لا الہس پٮ۪ٹھ، تاکہِ عظمت یی سمجھ، یہِ لا الہ الا اللہ چھُ کیٛاہ۔ ییٚمِس یہِ پیوستہٕ گوٚو، سُہ چھُنہٕ واپس پھیران۔ سُہ چھُنہٕ نمازن نکار کران، سُہ چھُنہٕ روزن نکار کران، سُہ چھُنہٕ زکاتس نکار کران، سُہ چھُنہٕ حجس نکار کران، سُہ چھُنہٕ تأمرون بالمعروف وتنهون عن المنکرس نکار کران۔ تٔمِس یہِ ونو تہِ، سُہ چھُ بنان آمنا صدقنا کرن وول۔ یِہوٚے اوس کلمہٕ تورمُت فکرِ صحابن محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ییٚلہِ تِمن یہِ ییٚتہِ پٮ۪ٹھ یوٚتن ووت، امہِ پتہٕ بنے نہٕ تِم کُنہِ چیٖزس نکار کرن وٲلۍ۔ تِمن اوس ہر طرفہٕ پتہٕ باسان، کامیٲبی چھِ کتھ اندر؟ دیٖنس اندر، اسلامس اندر۔ ییٚلہِ پتہٕ سمیہ رضی اللہ تعالیٰ عنہا 7 وُہُر خاتوٗن تہِ رٔٹٕکھ ابو جہلن، اکھ زنٛگ تھٲونس أکِس اوٗنٹس، بیٛاکھ زنٛگ تھٲونس بیٚیِس اوٗنٹس رز کٔرِتھ۔ دوٚپنس، ان وۄنۍ، مان لات چھُ میون معبوٗد، ون عُزا چھُ میون معبوٗد۔ دوٚپنس، نہ، لا الہ الا اللہ۔ 7 وُہُر ؤری ٲسٕس عمر، یپٲرۍ اوسُس خاندار تہِ گٔنڈِتھ، ہاں؟ یپٲرۍ اوسُس نیٚچوٗ تہِ عمار، یاسر رضی اللہ تعالیٰ، عمار بن یاسر، یِم ٲسۍ سٲری رٔٹمٕتۍ ابو جہلن، یِم ٲسۍ سٲری رزن گٔنڈِتھ، یِم ٲسۍ دپان سٲری کتراوے، مگر ژٕ تراو کلمہٕ، ژٕ تراو اسلام، ژٕ ون لات چھُ میون۔ مگر أمِس اوس کلمہٕ پیوستہٕ۔ دوٚپنس، نہ، ژٕ یہِ سزا آسی۔ تٔمۍ تُل بُرچھا، یہِ آو سترِ شٲے، انا للہ و انا الیہ۔ مگر کلمہٕ نِش واپس آیہِ نہٕ، اسلام نِش واپس آیہِ نہٕ کینٛہہ۔ یہِ چھُ موضوعُک لُبِ لُباب، مسلمان نوجوانو، بزرگو۔ اگر تۄہہِ کامیاب چھُ گژھُن، تیٚلہِ چھُ ضروٗر ٲخری لمحاتن گوٚژھ یہِ لا الہ الا اللہ۔ ییٚمِس یہِ کھوٚت لا الہ الا اللہ، سُہ گوٚو کامیاب۔ ییٚمِس یہِ زبان پٮ۪ٹھ جٲری گوٚو، کیازِ انما الاعمال بالخواتیم، عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ یہِ اوس یار نبی رحمت صلی اللہ علیہ وسلم سۭتۍ حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ أمۍ سٕے گوٚو رِکابہِ منٛز کھور یَلہٕ، یہِ آو پتھر لاینہٕ، گردن ناز گوٚو تل، انا للہ و انا الیہ۔ یارو، أمِس یارس دیٖزیو کفن، مگر یِہوٚے احرام۔ أمِس لٲگۍزیو، یُس از تہِ حجس اندر گُزرِ، أمِس چھُ یِہوٚے احرامٕے لاگُن۔ أمِس چھُنہٕ سر کرُن بنٛد، کلہٕ چھُنہٕ بنٛد کرُن کینٛہہ، بیٚیہِ چھِنہٕ عطر تہِ استعمال کرٕنۍ۔ یہِ چھُ ہیٚچھنٲومٕتۍ نبی رحمت صلی اللہ علیہ وسلم حجۃ الوداع کِس موقعس پٮ۪ٹھ أمِس یارس۔ یارو، أمِس تھٲیزیو سرِ مُبارک یَلَے، یِہوٚے احرام ؤلۍزیوس کفنہٕ بدلہٕ، عطر تہِ کٔرۍزیو نہٕ استعمال۔ دوٚپُکھ، عظمت والہِ پیغمبر، کیازِ؟ یہِ کیازِ کرو نہٕ؟ سر کیازِ تھاووس یَلَے؟ عطر کیازِ کرو نہٕ استعمال؟ دوٚپُن، یارو، یہِ موٗد احرام کِس حالتس اندر۔ ییٚلہِ پگاہ محشر گژھِ برپا، ییٚلہِ قبر کرِ چاک پروردگار، ییٚلہِ یہِ میون یار قبرِ اندر بنہِ کھڑا گژھن وول، أمِس ٲسۍ زبٲنۍ پٮ۪ٹھ الفاظ، لبیک لا شریک لک لبیک، گوٚو کامیاب۔ یِہوٚے چھِ کامیٲبی۔ یُس وۄنۍ شراب بوتل چٮ۪وان چٮ۪وان مرِ نا، شراب بوتل ہٮ۪تھ تُلٮ۪س پروردگار۔ اگر چرس چٮ۪وان چٮ۪وان موٗد، چرس ہٮ۪تھ تُلٮ۪س پروردگار۔ اگر گٮ۪وان گٮ۪وان موٗد، گٮ۪وُن ہٮ۪تھ تُلٮ۪س، یِم آلات ہٮ۪تھ تُلٮ۪س پروردگار۔ پتہٕ کیٛاہ بُتھ دی رۄبس تہٕ رسول اکرم صلی اللہ علیہ؟ اگر کامیاب چھُے گژھُن، کلمس سۭتۍ تھاو زان، اسلامس سۭتۍ تھاو زان، تاکہِ ٲخری لمحاتن گژھن یِم لمحات جٲری۔ یِم لمحات گژھن جٲری۔ بہٕ اوسُس یَوٕ تہِ جمعہس پٮ۪ٹھ شاید کوٚر مےٚ بیان، أمِس اوس ناو جمال الدین افغان رحمۃ اللہ علیہ۔ یِہوٚے چھُ وَتہِ پَکان، تاتارٮ۪ن ہُنٛد چھُ زمانہٕ۔ یہِ روٚٹ تاتاریو، اَتہِ اوس تاتارٮ۪ن ہُنٛد یُس زیُٹھ اوس، دوٚپنَس، ہے جمال الدین افغان، چٲنۍ دٲر گژھِ بہتر کِنہٕ میٲنِس ہوٗنۍ سُنٛد لوٚڑ گژھِ بہتر؟ جمال الدین افغان اوس نہٕ سٲنۍ پٲٹھۍ جذبٲتۍ، دوٚپنَس، بہٕ کیٛاہ ہٮ۪کَے ژےٚ ؤنِتھ؟ چٲنِس سوالَس ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ جواب۔ یہِ ووت گرٕ، گرٕ ووٚنُن نیٚچوِس، دوٚپنَس، گوٚبرو، مےٚ آو سوال، مگر ژٕ ؤنۍ زِ سوالَس جواب۔ دوٚپنَس، ابا جان، بہٕ کیٛاہ سوالَس، ییٚلہِ نہٕ ژےٚ ووٚنُتھ، بہٕ کیٛاہ وَنَکھ؟ دوٚپنَس، بہٕ وَنَے نا ژےٚ کیٛاہ چھُے جواب وَنُن۔ دوٚپنَس، اگر بہٕ مَرَن، ییٚمہِ دۄہ دُنیا بہٕ نیرَے، اگر مےٚ مَران مَران کلمہٕ نصیٖب گوٚوُے، اگر مےٚ پوٚر لا الہ الا اللہ یا جبیٖنَس عٲرق، یِم چیٖز چھِ کینٛہہ رٕژرٕچ علامات۔ عٲرق آو زیادٕ، یِم چھِ رٕژرٕکۍ علامات۔ تبسم اوس، یِم چھِ رٕژرٕکۍ علامات، خاص کر کلمہٕ۔ اگر مےٚ کلمہٕ گوٚوُے نصیٖب میانہِ گوٚبرا، تیٚلہِ گٔژھزٮ۪س۔ دٔپزٮ۪س، نہ، چٲنِس ہوٗنۍ سُنٛد لوٚٹ اوس نہٕ بہتر کینٛہہ، میٲنِس ابا جانٕنۍ دٲرٕے ٲس بہتر۔ اگر نہٕ وۄنۍ مےٚ مران مران کلمہٕ نصیٖب، اگر نہٕ مےٚ مران مران پوٚرُے لا الہ الا اللہ، تیٚلہِ تہِ گٔژھزٮ۪س، دٔپزٮ۪س، اے تاتارٮ۪ن ہٕنٛدِ نوابا، تاتارٮ۪ن ہٕنٛدِ زِٹھا، میٲنِس ابا جانٕنۍ دٲر ٲس نہٕ بہتر، چٲنِس ہوٗنۍ سُنٛد لوٚٹُے اوس بہتر۔ کیٛازِ اگر نہٕ مران مران کلمہٕ گوٚو نصیٖب، تیٚلہِ چھِ ہِشی کتھا۔ کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ اتھ چھِ پتہٕ ہِشی کتھا۔ کٲنٛسہِ چھُ لاسٹہٕ کٮ۪ن لمحاتن کران ایمان دِوان پروردگار، کٲنٛسہِ چھُ ٲخری لمحاتن ایمان چھینان پروردگار۔ رۄبا یتھ جماعتس دِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ نجات۔ پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ پروردگار عالمین، یِم بٮ۪مار ژٕ کرُکھ شفا۔ پروردگار، یِم حٲضرو اندر بٮ۪مار ژٕ کرُکھ شفا۔ حٲضرن ہٕنٛدٮ۪ن بٮ۪مارن شفا، لاعلاج بٮ۪مارن شفا، یِم گرن اندر بٮ۪مار ژٕ کرُکھ شفا، بچہٕ بٮ۪مارن شفا، مستورات بٮ۪مارن شفا، مرد بٮ۪مارن شفا۔ پروردگار عالمین، یِم گُزریمٕتۍ ژٕ کرُکھ جنتس اندر جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ پروردگار عالمین، حٲضرن اندر أمِس مول موج قبرِ اندر، رۄبا ژٕ کرُکھ جنتس اندر جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر، تمامن ہٕنٛدٮ۪ن ارواحن سان، ییٚمہِ علاقہٕ کٮ۪ن ارواحن سان، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ارواحن سان، رۄبا میانٮ۪ن ارواحن سان، رۄبا ژٕ کرُکھ درجاتن بلندی، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ پروردگار عالمین، یِم بے روزگار ژٕ سوزُکھ روزگار، رۄبا یِم بے اولاد ژٕ سوزُکھ اولاد، اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ پروردگارا، یِم بے روزگار ژٕ سوزُکھ روزگار، رۄبا قرض دارن قرضس ادائیگی، مرض دارن مرضس شفا، عیال بارن کر یٲری، ڈڈِ مزوٗرن کر صحتِ کٲمل عطا، ملٲزم پیشن کر حلالس برکت، تٲجر پیشن کر تجارتس برکت۔ پروردگارا، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھٲو کٲنٛسہِ ہٕنٛدۍ محتاج۔ رۄبا، یہِ موٚنگ تہِ کر قبوٗل، یہِ منٛگنہٕ روٗد تہِ کر قبوٗل۔ پروردگار عالمین، اسہِ چھُ پنُن محترم غلام رسول صٲب ابوٗ جی، ییٚمِس أسۍ ونان، اللہ تعالیٰ تھٲیِن أمِس تہِ صحت سلامت، پنُن محترم نواز صٲب، محترم زہیب صٲب، یِم تہِ آمٕتۍ دوٗرِ پٮ۪ٹھ، اللہ تعالیٰ کٔرِن یِمن تہِ دیٖن و دُنیا آباد۔ پنُن محترم چھُم سۭتۍ لطیف صٲب، نوٗر باغ پٮ۪ٹھ آو مےٚ یہِ سۭتۍ۔ اللہ تعالیٰ تھٲینَس صحت سلامت، دیٖن دُنیا کَرنَس آباد۔ پروردگار، راتھ تہِ اوس مےٚ سۭتۍ پروگرامَس۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛز یہِ محنت تہِ، أمۍ سُنٛد یُن تہِ پننہِ دربار قبوٗل۔ اولادَن کٔرنَس ہدایت پروردگار، صحت سلامت تھٲینَس پروردگار۔ پروردگار عالمین، یِم دوٗرِ پٮ۪ٹھ آمٕتۍ وٕنکٮ۪ن تہِ یا یَتھ مسجد اندر آمٕتۍ، پروردگار، دوٗرِ نزدیٖک پٮ۪ٹھ رۄبَس سارنٕے ہُنٛد یُن کر پننہِ دربار قبوٗل۔ دیٖن دُنیا کَرُکھ آباد، جٲیز حاجات کَرُکھ روا، مُشکِلات کَرُکھ دوٗر، غم تہٕ پریشٲنی کَرُکھ دوٗر۔ رۄبا، یہِ موٚنگ تہِ کر قبوٗل، یہِ منٛگنہٕ روٗد تہِ کر قبوٗل۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين، آمين يا رب العالمين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ اوسُس آلریڈی دۄیو ژورو دۄہو پٮ۪ٹھ بٮ۪مار، یِتھِس حالتس اندر پیٚیہِ پروگرام تہِ دِنۍ۔ تہٕ بہرحال مایِک چھُ ییٚتہِ سسٹم ٹھیٖک، مگر اتھ چھُنہٕ سیٹنگ سیوٚد کینٛہہ۔ یتھ اگر تھوڑا آسہِ ہا، بیٚیہِ چھُنہٕ مےٚ یِوان یتھ پٮ۪ٹھ آے کینٛہہ، بہٕ گوٚژھُس آسُن سٹیجس پٮ۪ٹھ، مےٚ چھُنہٕ یِتھ پٲٹھۍ یِوان آے کینٛہہ۔ بہرحال کُنہِ ساتہٕ آسہِ بیٚیہِ موقعہٕ، بیٚیہِ کرو کلام انشاءاللہ۔ السلام علیکم ورحمۃ اللہ۔